ووٚنمُت تٔمۍ ووٚن اَتھ چھُ اَکہِ چیٖز۔ یہِ گوٚو کرٛایِک۔ کیٛاہ چھِ اَتھ وَنان؟ یُس اوس أمِس کیٛاہ کَرٕ گایل ہَٹ؟ گایل ہَٹ ووٚن، تھاوٕ أمِس کَرِ اَتھ کِنۍ گاڑِ ہُنٛد آمدٔنی گاڑِ ہٕنٛز۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جی، میں ہوں یاسر، ایک نئی ویڈیو کے ساتھ حاضر خدمت۔ سب سے پہلے درود پاک، اللہم صل علی سیدنا محمد النبی الامی وعلی آلہ وسلم تسلیما۔ جی، آج ہماری ملاقات ہوئی فقیر امین صاحب کے ساتھ۔ فقیر امین صاحب سوپور سے 30 کلومیٹر دور، اس جگہ کا نام ہے بٹ چھتری۔ جی، یہ ہماری خوش نصیبی کہ آج ہمیں ان کے ساتھ ملاقات ہوئی اور ہم نے ایک ویڈیو بھی بنایا۔ تو ویڈیو کو آپ ضرور لائک شیئر کریں اور اگر آپ ہمارے چینل پر نئے ہو تو ہمارے چینل کو ضرور سبسکرائب کریں۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ حضرت، تۄہہِ کیٛاہ چھُو پانَس ناو تہٕ بیٚیہِ یَتھ جایہِ کیٛاہ چھِ وَنان؟ مےٚ حظ چھُ پانَس ناو شمس الدین خان۔ شمس الدین خان۔ یَتھ جایہِ حظ چھِ وَنان بَٹہٕ چھتری، مگر یہِ چھُ یِوان اَسہِ اُٹِنٛگیٖرَس سۭتۍ، یَتھ چھِ وَنان بَٹہٕ چھتر، یَتھ اُٹِنٛگیٖروٗہَس۔ ٹھیٖک۔ سُے، اَتھ چھُ کُنُے ناو، اَسہِ پٮ۪وان اُٹِنٛگیٖروٗ کاغذی ناو حظ۔ ٹھیٖک، یہِ کَتھ ڈِسٹرکَس منٛز چھُ یِوان؟ یہِ حظ چھُ یِوان ڈِسٹرک کُپوارہ۔ ڈِسٹرک کُپواراہَس منٛز۔ ٹھیٖک، ٹھیٖک۔ حضرت، اَسہِ ؤنۍ تو امیٖن صٲبنِس بارَس منٛز۔ امیٖن صٲبَس کوٗتاہ ٹایم گوٚو درویشی حالتَس منٛز؟ امیٖن صٲبَس حظ گٔے 98، 97 پٮ۪ٹھ۔ 97 پٮ۪ٹھ۔ اہن حظ۔ یِم ٲسۍ بچپن پٮ۪ٹھ أتھی سۭتۍ کِنہٕ یِمن گوٚو اچانک یہِ اَتھ سۭتۍ؟ یِمن حظ اوس گۄڈٕ، أمۍ ٲس خانٛدر کوٚرمُت۔ اہن حظ۔ تَمہِ پَتہٕ حظ گٔے یِم اَتھ لٲنہِ منٛز۔ اَسہِ اوس پیٖر صٲب، حسن صٲب، تَس نِش ٲسۍ یِم یِوان گژھان۔ ٹھیٖک۔ دَپان حظ، بہٕ تہِ گوٚژھ اَتھ لایہِ منٛز آسُن، بہٕ تہِ گوٚژھ یُتھُے پیٖرا آسُن۔ پَتہٕ ٲسۍ أسۍ تَتھ سۭتۍ وۄتھان، بیٚہوان، شۄنٛگان، کھٮ۪وان، چٮ۪وان۔ ٹھیٖک۔ تہٕ تٔتھۍ بارَس منٛز حظ گٔے یِم پَتہٕ جلال تہٕ ٹھیٖک، ٹھیٖک۔ سُہ اوس آو سُہ حسن صٲب سون گَرٕ۔ اہن حظ۔ سُہ اوس أمِس پنٛنہِ اَتھٕ بُتھ چھَلان، یہِ اوس تَس چھَلان حظ۔ ٹھیٖک، ٹھیٖک۔ پَتہٕ حظ أتھۍ بارَس منٛز لُکھ یِوان گژھان حظ، گٮ۪ونہ تہِ ٲسۍ کَران۔ ٹھیٖک۔ تہٕ واریاہ لُکھ ٲسۍ یِوان، ییٚتہِ حظ اوس لنٛگر تہِ چَلان۔ تہٕ تَمہِ پَتہٕ حظ گٔے یِم سرینگر۔ ٹھیٖک، ٹھیٖک۔ سرینگرٕ پَتہٕ حظ آے بیٚیہِ، گٔے حظ یِم جلالَس منٛز تہٕ پھیٖرۍ گامہٕ گامہٕ۔ ٹھیٖک۔ تہٕ واریاہ لُکَن حظ آو أمۍ سٕنٛدِ سۭتۍ، دوٚپُکھ، اَسہِ آو فٲیدٕ۔ ٹھیٖک، ٹھیٖک۔ اَڑیو دوٚپ، اَسہِ اوس نہٕ بَچہٕ کینٛہہ تہٕ خۄداے سٕنٛدِ فضلہٕ سۭتۍ أمِس نِش گٔے تہٕ خۄدا صٲبَن سوٗز اَسہِ بَچہٕ۔ ٹھیٖک۔ کٲنٛسہِ اوس دود کانٛہہ تہٕ تٔمِس گوٚو تٔمۍ سٕنٛدِ سۭتۍ حل۔ کٲنٛسہِ اوس نہٕ بَتہٕ شرٛپان تہٕ تٔمِس اوس آسان ڈاکٹر صٲبَن بَتہٕ تھوٚومُت بنٛد تہٕ یہِ اوسُس دَپان، نہ ژٕ کھےٚ۔ ٹھیٖک۔ زبردستی اوسُس بَران تہٕ تَمہِ پَتہٕ ٲسۍ ڈاکٹرَس نِش گژھان ٹٮ۪سٹ کَران تہٕ تٔمِس اوس ٹٮ۪سٹ نیران ٹھیٖک حظ۔ ٹھیٖک اوس نیران۔ اہن حظ۔ أمیٖن صٲبَن چھُ پَنُن، یِمو چھُ خانٛدر کوٚرمُت؟ أمیٖن صٲبَس اوس، اہن حظ، آ، أمِس اوس خانٛدر اَسہِ تَمی گامُک، ییٚتہِ سون، أمۍ سُنٛد پیٖر اوس حسن صٲب۔ اہن حظ۔ تہٕ تَمہِ پَتہٕ حظ گٔے، ییٚمہِ ساتہٕ یِم جلالَس منٛز گٔے تہٕ تِمو حظ دوٚپ، أمِس دِیِو طلاق تُہۍ۔ تہٕ مےٚ دوٚپُکھ، نہ، بہٕ ہٮ۪کہٕ نہٕ بٲے سٕنٛز بیٖبی طلاق دِتھ کینٛہہ۔ تہٕ تِمو حظ نیوٗ تَمہِ پَتہٕ ووٚنُکھ کُس تام مُفتی، ووٚنکھا کیٛاہ ووٚنُکھ، کُس نہٕ ووٚنُکھ۔ تہٕ تَمہِ پَتہٕ حظ ہیوٚتُکھ تٔمِس طلاق تہٕ ژٔج حظ سُہ ییٚمہِ گَرٕ منٛز۔ ٹھیٖک۔ تہٕ وۄنۍ اوس پَنُن أمیٖن صٲبَس پَنُن پیٖر حسن صٲب۔ حسن صٲب۔ اہن حظ، آ۔ تہٕ تٔمۍ سٕنٛدِ وَرٲے اوسا یِمَن بیٚیہِ کانٛہہ، یِم ٲسیا بیٚیہِ کٲنٛسہِ نِش گژھان کِنہٕ تٔمۍ سٕے نِش؟ نہ حظ، حسن صٲب سٕے نِش ٲسۍ یِم۔ حسن صٲب کَتہِ اوس روزان حظ؟ حسن صٲب اوس ییٚمہِ برونٛٹھ اوسمُت ڈیٚنٛگۍ وَزِ روزان تہٕ تَمہِ پَتہٕ چھُ تٔمۍ پَنُن قیام حظ کوٚرمُت کُٹلٔرِس منٛز واریاہَس۔ تَتھ نِش حظ اوس واریاہ بٔڑۍ بٔڑۍ اَفسَر یِوان، پُلیٖسٕکۍ تہِ، فوجٕکۍ تہِ، تِم تہِ ٲسۍ تَس کھۄژان کہِ أمِس چھُ کمال۔ ٹھیٖک۔ تور ٲسۍ ہٮ۪کان بوٗٹھ کٔڑِتھ حظ۔ تِم تہِ ٲسیا ییٚتھی درویشی حالَس منٛز؟ تِم ٲسۍ شریعت حساب۔ تِم ٲسۍ حظ گۄڈٕ شریعت حساب، مگر ییٚمہِ ساتہٕ حظ تِم جلالَس منٛز ٲسۍ گژھان، تہٕ تَمہِ ساتہٕ اوس اِنسانَس کھۄژان حظ اوس۔ بہٕ تہِ حظ گوس اَکہِ پھِرِ تٔمِس نِش۔ تہٕ مےٚ حظ نِیے کینٛہہ چیٖز تِمَن، خربٕز وغیرہ۔ تِمو حظ ییٚمہِ ساتہٕ جلالَس منٛز ٲسۍ تہٕ تِمو حظ تُج لوٗر تہٕ بہٕ حظ ژوٚلُس، مےٚ حظ روٚٹ بوٗٹھ اَتی۔ تہٕ بہٕ حظ چھُس ژَلان کَنہِ شاٹھ مٔنٛزۍ۔ پَتہٕ چھِ تِم بیٚیہِ ہوشَس منٛز یِوان گٲنٛٹہٕ دۄیہِ گٲنٛٹہِ پَتہٕ، وَنان چھِ، "ژٕ کیٛازِ ژوٚلُکھ؟" بہٕ چھُس دَپان، "تُہۍ ژھٕٹِو مےٚ پَتہٕ۔" دَپان، "اَتھ گژھِ نہٕ سَنُن، یہِ چھُ آسان پَنُن اَسہِ حِساب۔" تِم چھِ وٕنکیٚنَس حیات کِنہٕ تِم درٛاے ییٚمہِ دُنیا؟ حسن صٲب حظ، تِمَن تہِ حظ گٔے لگ بگ 20 ؤری یا 18 ؤری، تہٕ پوٗرٕ چھَنہٕ مےٚ پَتہ حظ کینٛہہ، تہٕ تِم چھِ وفات سَپدیمٕتۍ تہٕ تِم چھِ تٔتھی مکانَس منٛز، یَتھ منٛز تَمہِ پَتہٕ آو تَتہِ درسگاہ بَناونہٕ، تہٕ تِمو ٲس ؤصیت کٔرمٕژ، اَسہِ کٔرِو مےٚ ییٚتھۍ مکانَس منٛز، کُنہِ کَمرَس منٛز گژھِ میون مقبرٕ آسُن۔ ٹھیٖک، ٹھیٖک۔ وۄنۍ چھِ تٔمۍ سٕنٛز زِیارت تہِ تَتہِ۔ وۄنۍ حظ چھِ تٔمۍ سٕنٛز زِیارت تہٕ بیٚیہِ چھُ تَتھ درسگاہ حظ بَنومُت۔ درسگاہ تہِ۔ أمیٖن صٲبَس کوٗتاہ ٹایم گوٚو سرینگر؟ یہِ اوسا مخدوٗم صٲبنہِ آسان؟ أمِس حظ اوس، یہِ حظ اوس مخدوٗم صٲبنہِ تہِ آسان کینٛہہ تَتھ گۄپھِ منٛز۔ کۭتِس ٹایمَس؟ لگ بگ حظ اوس 9-10 ؤری حظ اوس تَتہِ آسان، تہٕ بیٚیہِ حظ اوس سٲرسٕے سرینگرَس۔ تہٕ أمِس نِش حظ ٲسۍ واریاہ لُکھ یِوان، بٔڑۍ بٔڑۍ رئیٖس، بٔڑۍ بٔڑۍ یِم أمیٖر تہِ غریٖب تہِ، یِمَن حاجت اوس نیران۔ یِم أمِس نِش دِل کھوٗلِتھ ٲسۍ یِوان، تِمَن اوس حاجت نیران۔ ٹھیٖک۔ تہٕ تَمہِ پَتہٕ حظ پھیٖرۍ یِم سرینگرَس سٲری، تہٕ یہِ حظ گوٚو بَڑٕ مشہوٗر حظ۔ تَمہِ پَتہٕ حظ آو یہِ اَسہِ بیٚیہِ لگ بگ 9-10 ؤرۍ گَرٕ۔ تہٕ یور تہِ حظ چھِ سرینگرٕ یِوان، گامَن ہٕنٛز طرفاتَن حظ یِوان تہٕ أمۍ سُنٛد دیٖدار چھِ کَران حظ۔ ٹھیٖک، ٹھیٖک۔ گوٚو آز تہِ چھِ واتان لوٗکھ یور؟ اہن حظ، آ۔ یہِ حظ چھُ۔ دوٗرِ پٮ۪ٹھ چھِ واتان؟ دوٗرِ پٮ۪ٹھ حظ چھُ، مگر ییٚمہِ ساتہٕ حظ دِل چھِ یِم کھولان آسان اورٕ کھُلہٕ، تہٕ تٔمۍ سُنٛد دِل تہِ حظ چھُ کھُلہٕ گژھان یورٕ۔ صحیح کَتھ، صحیح کَتھ، بِلکُل۔ تہٕ أمۍ سٕنٛز خدمت ودمت کُس چھُ کران ییٚتہِ گرِ؟ أمۍ سُنٛد خدمت مدت حظ بٕے کران، تہٕ مےٚ حظ چھُ لۄکُٹ بوے تہِ، آ، سُہ چھُ۔ تُہۍ کیٛاہ چھِو پانہٕ کران؟ بہٕ حظ چھُس پانہٕ دُکاندٲری سۭتۍ تہِ کران، بیٚیہِ چھُس بہٕ باقٕے کٲم تہِ حظ کران۔ بیٚیہِ چھُو أمِس بٲیِس تہِ واتان؟ بیٚیہِ اوسُس بٲیِس تہِ پوٚژھ آسہِ کینٛہہ، مےٚ حظ چھِ فون یِوان، مےٚ حظ چھِ تِہِنٛدۍ فون نمبرات۔ ٹھیٖک۔ تہٕ تِم حظ چھِ مےٚ سۭتۍ رٲبطہٕ کران، تہٕ تِمن چھُ پٮ۪وان خدمت کرٕنۍ، تہٕ تِمن تانۍ تہِ کیٛاہ آسہِ، تہٕ تِم چھِ أمِس پنٕنۍ خدمت حظ کران، تہٕ یہِ تہِ چھُ پننہِ طرفہٕ خۄداے سٕنٛدِ فضلہٕ سۭتۍ فٲیدٕ واتناوان۔ تہٕ یِم یور سٲحِل واتان چھِ، تِمن نیران پننہِ کامہِ؟ تِمن حظ پننہِ کامہِ نیران واریاہ حظ، تہٕ تَمہِ پتہٕ حظ چھِ تِمن، مطلب، باقٕے لُکھ تہِ یِوان، تہٕ أمِس نِش حظ چھِ، مطلب، اَصٕل اَصٕل نفر یِوان، یِمن سٮ۪ٹھاہ کینٛہہ فٲیدٕ چھُ یِوان۔ تہٕ تِم چھِ دَپان، اَسہِ گوٚو مسلہٕ حل۔ تہٕ یور حظ چھِ تَمہِ پتہٕ اگر لُکہٕ ساس آسہِ، تَمہِ پتہٕ چھِ بیٚیہِ ساس حظ یِوان۔ ٹھیٖک۔ ییٚتہِ دیٖدار أمِس نِش حظ کران۔ ٹھیٖک، ٹھیٖک۔ ییٚتہِ چھِ کانٛہہ دۄہ مناوان، ییٚمہِ دۄہ، مطلب، کینٛہہ بنڈار ونڈار یا کانٛہہ چیٖزا کانٛہہ؟ تَتھ بارَس منٛز حظ چھُ یِوان کَتھ کرنہٕ، تہٕ تَتھ بارَس منٛز چھُ اورٕ فون یِوان یِمَن سٲیلَن ہٕنٛدۍ تہِ، اَسہِ چھُ بنڈار کَرُن، اَسہِ چھُ گٮ۪وُن کَرُن۔ ٹھیٖک۔ تہٕ کَتہِ حظ چھِ گژھان تَتھ بارَس منٛز گٮ۪وُن۔ اچھا۔ تہٕ اَمہِ پَتہٕ حظ چھِ باقٕے اَسہِ ہمساے، باقٕے لوکَل گامَن ہٕنٛدۍ تہِ یِوان تہٕ ٹھیٖک۔ تَتھ منٛز شرکت کران۔ ٹھیٖک۔ تہٕ برٛٮ۪سوار جُمعہ حظ چھِ تیز گژھان، تہٕ أمِس حظ چھُ آسان اَمہِ ساتہٕ تیزی۔ اچھا۔ تہٕ یِمَن سۭتۍ زیادٕ پٮ۪وان تیزی وِزِ چھیڑ چھاڑ کَرٕنۍ کینٛہہ، تِکیٛازِ یِمَن چھُ پَنُن حِساب۔ ٹھیٖک، ٹھیٖک۔ تہٕ تہِ زانہِ واللہ اعلیٰ کیٛاہ چھُ یِمَن آسان پَنُن حِساب، یہِ چھُ مٔتۍ عالم آسان حظ درویشَن ہُنٛد، اَتھ پَزِ نہٕ زیادٕ ٹھیٖک، ٹھیٖک۔ یِمَن سۭتۍ تنٛگی تہِ کَرٕنۍ حظ۔ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ اچھا، ییٚمہِ دۄہ یہِ محفل چھِ لگان، تَمہِ دۄہ چھِ آسان ییٚتہِ واریاہ لوٗکھ۔ بیٚیہِ چھِ لگان برٛٮ۪سوار چھِ لگان۔ اہن حظ، اہن۔ ییٚتہِ حظ چھِنہٕ برٛٮ۪سوار تہِ حظ تہٕ باقٕے آتھوار حظ چھِ زیادٕ لُکھ ییٚتہِ آسان، تہٕ باقٕے ییٚتہِ چھُنہٕ کانٛہہ ٹٮ۪نشَن، کانٛہہ یی أمیٖن صٲبَس نِش آسہِ خۄداے سٕنٛدِ فضلہٕ سۭتۍ فٲیدٕ حظ۔ اہن حظ۔ تہٕ سُہ ہیٚکہِ پَنُن فٲیدٕ حٲصِل کٔرِتھ۔ تہٕ برٛٮ۪سوار، جُمعہ، باقٕے آتھوار تہِ چھِ یِوان لُکھ حظ۔ ٹھیٖک، ٹھیٖک۔ تہٕ اَتھ منٛز نہ حظ چھُنہٕ کانٛہہ دَرِنٛگی، اگر کانٛہہ یی۔ تہٕ بیٚیہِ یُس أمِس نِش حظ کھُلہٕ دِل یی، أمِس فٲیدٕ واتناوِ، رۄپیو دَہو، کَٹھ آسٮ۪س، کینٛہہ آسٮ۪س، أمۍ سٕنٛدِ خٲطرٕ حظ چھِ وَنان بہٕ نفر کینٛہہ تہِ، أسۍ کَرو أمِس کَمرَن دۄن ترٛٮ۪ن ہُنٛد تہِ اِنتظام، تہٕ کیٛازِکہِ اَسہِ چھِ أمِس پٮ۪ٹھ خۄداے سٕنٛدِ فضلہٕ سۭتۍ سٮ۪ٹھاہ یقیٖن حظ۔ صحیح کَتھ، صحیح کَتھ۔ أمیٖن صٲب چھِ ییٚتی اَصلی زامٕتۍ، ییٚتہِ کیٛاہ چھِ روزَن وٲلۍ؟ أمیٖن صٲب حظ چھِ ییٚتہِ گامَس منٛز حظ زامٕتۍ، تہٕ اَدٕ کیٛاہ حظ، تہٕ تَمہِ پَتہٕ حظ ٲسۍ پَران تہِ حظ اورٕ بیٚکِس أکِس سکوٗلَس منٛز، تہٕ تَمہِ پَتہٕ حظ ترٛوو یِمو پَرُن، تہٕ باقٕے گٔے اَتھ پنٛنٮ۪ن کامٮ۪ن سۭتۍ۔ أتھۍ دورانَس منٛز بَنیٛاے یِم حظ، گٔے اَتھ پیٖرلٲنہِ منٛز۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ۔ حضرت، تۄہہِ کیٛاہ چھُو ناو؟ مےٚ حظ چھُ ناو، چھُ زانٲنی سٲری اوترٕ پٮ۪ٹھ۔ اچھا۔ عبدالحمید شیخ، آ، بہٕ چھُس روزان۔ حضرت، اَسہِ ؤنۍ تو تُہۍ أمیٖن صٲب کِتھ کٔنۍ زٲنِو تُہۍ؟ کوٗتاہ ٹایما گوٚو تۄہہِ أمِس سۭتۍ حظ؟ أمیٖن صٲب حظ؟ یِوان یِمَن نِش؟ آ، بِلکُل، یِمَن نِش چھِ أسۍ منٛزٕ منٛزٕ یِوان۔ ٹھیٖک حظ۔ آ، بِلکُل۔ تہٕ یَنہٕ پٮ۪ٹھ یہِ شہر آو نہٕ حظ واپَس، اہن حظ۔ تہٕ اَمہِ برٛونٛہہ اوس نہٕ مےٚ پَے۔ ٹھیٖک۔ یَنہٕ پٮ۪ٹھ یہِ شہر آو واپَس، تَنہٕ پٮ۪ٹھ چھِ منٛزٕ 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 کران أمِس نِش چکرا۔ تُہۍ چھِو کران یِمَن نِش؟ بِلکُل، آ، منٛزٕ منٛزٕ کران چکر۔ تۄہہِ چھُو کانٛہہ أمۍ سٕنٛز کانٛہہ واقعہ پتہ یُس گوٚمُت چھُ تُہنٛدٮ۪ن نظرن تل یا یُس تۄہہِ بوٗزمُت چھُو؟ آ، بِلکُل، مےٚ چھُ أمۍ سُنٛد واقعہ بوٗزمُت۔ ٹھیٖک حظ۔ بَجہِ بَجہِ کرامات چھِ أمۍ سٕنٛز۔ اہن حظ۔ ییٚتہِ چھِ ٲسمٕژ تیٖرنی نفر اکھ۔ ٹھیٖک حظ۔ تٔمِس چھِ ٲسمٕژ گاو بٮ۪مار، سُہ چھُنہٕ دۄد اوسمُت دِوان۔ کینٛہہ۔ بِلکُل، یہِ چھُ صحیح جلالَس منٛز اوسمُت۔ ٹھیٖک۔ سُہ چھُنہٕ اوسمُت دۄد وۄد دِوان کینٛہہ۔ پَتہٕ چھُ نفر کٔرمٕژ کٲم، درٛامُت شاٹَس کُن۔ تہٕ یہِ چھُ کھوٚتمُت یورٕ۔ ییٚلہِ یہِ یورٕ نزدیٖک چھُ ووتمُت، یہِ چھُ سونٛچان پنٛنہِ آیہِ، بہٕ گوٚوُس، مےٚ گٔے شاید گاوٕے پیٚیہِ پٮ۪ٹھ، یہِ ما چھُ سہل گاو رۄپیَس 30,000، رۄپیَس 40,000۔ أمِس ووٚنُن، "مامہٕ کاکا، کیٛاہ چھُکھ سونٛچان؟ تٔمِس وَسہِ دالہٕ، تٔمِس کیٛاہ گژھِ؟" وولمُت ییٖرِ پٮ۪ٹھ پَن، دوٚپنَس، "نیر دِس کھٮ۪نَس۔" دَپان، یورٕ گوٚو مامہٕ کاک، دیُتنَس یہِ پَن، تہٕ اللہ تعالیٰ کٔرٕن گایہِ ییٖرِ، خۄدایَن کٔر گایہِ ییٖرِ، سۄ لٔج دۄدٕ برکتہ دِنۍ، تہٕ بیٚیہِ گٔے، سۄ ٲس لَتھ تُلان، دۄد ٲس نہٕ دِوان۔ پَتہٕ کوٚر اللہ تعالیٰ ہَن تِمَن حلِ مُشکِل۔ بیٚیہِ اوس بیٛاکھ لٔڑکہٕ اَکھ اَتہِ، تٔمِس چھُ اوسمُت کیٛاہ تام کھۄرَس درٛامُت۔ ٹھیٖک۔ کھۄرَس چھِ ٲسمٕژ ٲنٛٹ درٛامٕژ ییٚمہِ جایہِ۔ اہن حظ۔ پَتہٕ چھُنہٕ اوسمُت تَس، أمِس ڈاکٹر ٲسۍ وَنان، "أسۍ ہسا کَرو ژےٚ سٔرجٔری۔" یہِ چھُ گوٚمُت تور، أمۍ تُجمٕژ تھۄکھ دِژمٕژ دٔرِتھ، سُہ ٲنٛٹٕے گٔے غٲب۔ أمۍ سٕنٛز چھِ واریاہ کرامت، واریاہ، واریاہ، واریاہ۔ یہِ چھُ تھدِ پایُک فقیٖر، یہِ چھُنہٕ لۄکٹہِ پایُک، یہِ چھُ تھدِ پایُک ملنگ، تھدِ پایُک قلندر۔ صحیح۔ آ، بوٚڑ چیٖز چھُ بیٚیہِ لول، یُس لولہٕ سان یی، اہن حظ۔ لولہٕ سان یی ییٚمہِ جایہِ، یہِ تہِ ترٛایَس لولہٕ سانٕے نظر۔ صحیح۔ آ۔ اِنشاءاللہ۔ یور چھِ واتان وٕنکیٚنَس طرفاتو پٮ۪ٹھ لوٗکھ، یور جوٚمہِ پٮ۪ٹھ لوٗکھ یِوان، یور چھِ یِوان واریاہ، یہِ، کیٛاہ چھِ وَنان اَتھ؟ بانڈی پورہ۔ بانڈی پورہ پٮ۪ٹھ چھِ لوٗکھ واتان یور۔ کۄپوارِ پٮ۪ٹھ چھِ لولہٕ وٲلۍ چھِ۔ کۄپوارِ حظ، بڈگامہِ آ، پٮ۪ٹھ۔ لولہٕ وٲلۍ چھِ واتان یور۔ اسلام آباد پٮ۪ٹھ حظ۔ آ، لولہٕ وٲلۍ چھِ واتان یور۔ تہٕ اللہ تعالیٰ یہِ تِمَن حاجات آسہِ، اللہ تعالیٰ چھُکھ رَوا کران، اللہ تعالیٰ چھُکھ نہٕ ییٚتہِ خٲلۍ کَڑان۔ بِلکُل کینٛہہ۔ بیٚیہِ اوس اَکھ لٔڑکہٕ اَکھ حظ اوس پریشان حظ، دَپان اوس، "مےٚ گوٚژھ کینٛہہ روزگارا بَنُن"، تہٕ یِمَن نِش اوس حظ یِوان۔ أسۍ ٲسۍ أمِس سونٛچان، یہِ چھُ یِوان فضوٗل، تہٕ کیٛاہ پَتہ نیرِ سا۔ تہٕ تَمہِ پَتہٕ حظ سوٗز تٔمِس اللہ تعالیٰ ہَن روزگار، فوجَس منٛز حظ گوٚو سُہ، تورٕ تہِ حظ آو رِٹایر، تہٕ وٕنکیٚنَس چھُ سُہ آباد حظ۔ بیٚیہِ ٲس ییٚمہِ بغٲر اَکھ أمِس نِش اَکھ زَنان اَکھ یِوان، تہٕ تٔمۍ اوس دَپان، "میٛٲنۍ بَچہٕ گٔژھۍ لَگٕنۍ، أسۍ چھِ وٕنکیٚنَس بَسان بازرَس منٛز، خبر یِم میٛٲنۍ بَچہٕ لَگنا کُنہِ منٛز، گژھنا ایڈجسٹ، نہ گژھنا۔" تہٕ أمۍ أمیٖن صٲبَن حظ ووٚننَکھ تَمہِ پَتہٕ، دوٚپنَکھ، "تُہٕنٛدۍ بَچہٕ گژھن دۄنوَے پُلیٖسَس منٛز۔" تِمو حظ سوٗنٛچ، اگر پُلیٖسَس منٛز گژھِ، اَکھ اَکھ گژھِ، بیٛاکھ ہیٚکہِ نہٕ گٔژھِتھ، یہِ کیٛاہ وَنان نٔوٕے کَتھا۔ مگر کوٚرُکھ یقیٖن اَتھ پٮ۪ٹھ، تہٕ کینٛہہ کال حظ چھِ گژھان، تِم حظ چھِ دۄنوَے بٲے گژھان پُلیٖس منٛز ایڈجسٹ، تہٕ تِم حظ چھِ سٮ۪ٹھاہ خۄش، تہٕ تِم حظ چھِ وٕنکیٚنَس خۄداے سٕنٛدِ فضلہٕ سۭتۍ سٮ۪ٹھاہ برٛونٛٹھ پَکان۔ صحیح کَتھ، صحیح۔ بَبہٕ سُنٛد کمال حظ چھُ یہِ تہِ خۄداے سٕنٛدِ فضلہٕ سۭتۍ کہِ یہِ حظ چھُ وَنٛدَس منٛز تُلہٕ کتُر پھٕٹراوان تہٕ تَمہِ پَتہٕ چھُ سرٛان کران حظ۔ ییٚتہِ کۄلہِ منٛز۔ ییٚتہِ کۄلہِ منٛز حظ۔ واریاہَس ٹایمَس حظ چھِ یہِ بَبَن ژِنہِ تہِ کھٮ۪مژٕ حظ۔ یہِ اوس ژِنہِ اوٚڑ کِلوٗ، کِلوٗ حظ کھٮ۪وان۔ ٹھیٖک، ٹھیٖک۔ اَکھ عام اِنسان ہیٚکہِ نہٕ اَکھ ژِنہِ کھٮ۪تھ کینٛہہ۔ ٹھیٖک۔ تہٕ یہِ اوس أمۍ سُنٛد کمال۔ ٹھیٖک، ٹھیٖک۔ آز کیٛاہ غذا کیٛاہ چھِ کھٮ۪وان یہِ؟ آز حظ چھِ بَتہٕ کھٮ۪وان تہٕ بیٚیہِ حظ چھُ پَسنٛد کَران زیادٕ کۄکَر تہٕ ماز حظ۔ اچھا۔ ہاکَس سۭتۍ حظ چھِ أمِس نفرت۔ تہٕ باقٕے میٖٹھۍ میٖٹھۍ سِنۍ تہِ حظ چھِ أمِس پَسنٛد۔ حمید صٲب، ٲخرَس پٮ۪ٹھ کٔرۍتو سانہِ خٲطرٕ دُعا تہٕ بیٚیہِ سانٮ۪ن بوزَن والٮ۪ن خٲطرٕ۔ الحمد لله، الحمد لله رب العالمين، والعاقبة للمتقين. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني، رب يسر ولا تعسر وتمم بالخير. اللهم حاسبنا حسابا يسيرا. اللهم حاسبنا حسابا يسيرا ولا تعذبنا عذابا أليما. خدایا، منگان چھِ أسۍ لَچھ ہدایت عطا۔ خدایا، پننہِ قہر نِش بچاو۔ خدایا، پننہِ ناراضگی نِش نجات۔ خدایا، پننہِ نمازن محبت کر عطا۔ خدایا، پننِس نبی سُنٛد محبت کر عطا۔ خدایا، یہِ چھُ آز ماہِ رمضان چلان۔ خدایا، یِم پاک دۄہ اَنہِ وسیٖل۔ خدایا، سانٮ۪ن گۄنہَن کر مغفرت۔ سٲنۍ جٲیز حاجات کر روا۔ سٲنۍ مشکلات کر سہل تہٕ آسان۔ خدایا، یِم ہسپتالس منٛز بیمار، تِمن شفا۔ خدایا، یِم گرن اندر بیمار، تِمن شفا۔ خدایا، یِم بے روزگار، از کرکھ رُت روزگار عطا۔ خدایا، یِم بے اولاد، از کرکھ رُت اولاد عطا۔ از کرکھ اولادِ صالحہ عطا۔ خدایا، منگان چھِ حسدٕ نِش نجات، اللہ۔ بغضہٕ نِش نجات، اللہ۔ بے ایمٲنی نِش نجات، اللہ۔ ژوٗرِ نِش نجات، اللہ۔ زِنا نِش نجات، اللہ۔ فتنو تہٕ فسادو نِش نجات، اللہ۔ لڑایہِ جھگڑو نِش نجات، اللہ۔ ہنگہٕ منگہٕ موتہٕ نِش نجات، اللہ۔ ہنگہٕ منگہٕ مرنہٕ نِش نجات، اللہ۔ پھرٹہٕ دم موتہٕ نِش نجات، اللہ۔ ہارٹ اٹیک موتہٕ نِش نجات، اللہ۔ یا قاضی الحاجات، اللہ۔ یا قاضی الحاجات، اللہ۔ یا دافع البلیات، اللہ۔ یا حلال المشکلات۔ اللہ۔ الله أكبر، الله أكبر، لا إله إلا الله، والله أكبر، الله أكبر۔ اللہ یرحمہ۔